دوٚپُس، پروردگارو، اسہِ نہ حض آو نہٕ وُنہِ سمجھ چٲنۍ رحمت کیٛاہ چھِ۔ دوٚپُن، ؤلِو بوٗزِو، مےٚ چھُنہ کھُلہٕ کوٚرمُت اعلان، وما ارسلناک الا رحمۃ للعالمین۔ میٲنۍ رحمت چھُ جناب محمد رسول اللہ۔ گویا سمجھ آو، رب چھُ تاجدار سٕنٛدِس حقیٖقتس فرماوان، کُن ہو جا، تہٕ چیٖز چھُ معرضِ وجوٗد یِوان۔ پرٛٮ۪تھ کانٛہہ عالم چھُ محتاج حقیٖقتِ محمدیس۔ تۄہہِ چھا کتھ فِکرِ تران؟ میانیو بزرگو، جوانو، سمجھ آو؟ حضوٗرن ہٕنٛدۍ زندگی ہٕنٛدۍ مراحل چھِ کٲفی۔ گۄڈٕنیُک مرحلہٕ چھُ حقیٖقتِ محمدی، پتہٕ چھُ نوٗرِ محمدی، پتہٕ چھُ بشریت محمدی۔ یِم چھِ ترٛےٚ مرحلہٕ حضوٗرن ہٕنٛدِ زندگی ہٕنٛدۍ۔ حقیٖقتِ محمدی چھُ تتہِ پٮ۪ٹھ، ییٚتہِ خۄدایَن فرموو، میٲنۍ رحمت چھِ میون الہ، میٲنۍ رحمت چھِ جناب محمد رسول اللہ۔ اوے چھُ عاشق دپان، ان عالمین کی بقا محمد سے ہے، عالم جمادات کی بقا، نباتات کی بقا، انسانیت کی بقا، حیوانی۔ صلى الله تعالى عليه وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ورحمتي وسعت كل شيء. آمنت بالله، صدق الله العظيم. فقد قال النبي صلى الله عليه وسلم: إنما بعثت لأتمم مكارم الأخلاق. وقال عز وجل في شأن حبيبك الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نور من نور الله. آمنت بالله، صدق الله العظيم وصدقه الرسول النبي الأمين المتين الحبيب الكريم الأمين. عاشقن دل تنبلاوان، آمینُن دوٗرے یتی۔ ہے عاشقن دل تنبلاوان، آمینُن دوٗرے یتی۔ از چھُنن دیٖدار ہاوان، آمینُن دوٗرے یتی۔ از چھُنن دیٖدار ہاوان، آمین دوٗر یتیٖم۔ عبداللہ چھُس باب علی، ہاشمی حسب و نسب۔ عبداللہ چھُس باب علی، ہاشمی حسب و نسب۔ ہے کعب زمزم تراونووُن، آمین دوٗر یتیٖم۔ کعب زمزم تراونووُن، آمین دوٗر یتیٖم۔ عشق دٲدِس ما دوا چھُم، چانہِ دیٖدارے سوا۔ عشق دٲدِس ما دوا چھُم، چانہِ دیٖدارے سوا۔ ہے نوٗرِ اللہ گاہ چھُ تراوان، آمین دوٗر یتیٖم۔ نوٗرِ اللہ گاہ چھُ تراوان، آمین دوٗر یتیٖم۔ عرب کِس لالس چھُ نیرُن سٲر کرنہِ اُمتس۔ عرب کِس لالس چھُ نیرُن سٲر کرنہِ اُمتس۔ جایہِ جایہِ چھُم پیارناوان، آمین دوٗر یتیٖم۔ جایہِ جایہِ پیارناوان، آمین دوٗر یتیٖم۔ از چھُ نوٚن دیٖدار ہاوان، آمین دوٗر یتیٖم۔ عاشقن دِل تنبلاوان، آمین دوٗر یتیٖم۔ واجب الاحترام مقیمی امام جامع مسجد ہذا، صدر اوقاف مسجد ہذا، دیگر اراکین، مشائخ عظام، بزرگان دین، دور و نزدیک سے آئے ہوئے عشاقان مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزتس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب العزتن اسہِ یتھ بابرکت جایہِ اندر یِتھ پنٕنۍ ذکر و اذکار کرنُک توفیق دیُت، یُس پروردگار وحدہ لا شریک چھُ۔ امہِ پتہٕ بنن لاتعداد درود و سلام برگزید پیغمبر حبیب الاکرم تاجدار انبیاء حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ سٲری پرو عقیدت احترام سان اکہِ لٹہِ مِلِتھ درود شریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ معزز سامعین، کم قلیل وقتس چھِ أسۍ تۄہہِ درمیان، تِکیازِ آز چھُ جمعۃ المبارک۔ اسہِ چھِ پنٕنۍ تہِ ذٲتی ذمہٕ دٲری، اس لیے کینٛہہ گُزٲرِشات تھاوٕ بہٕ تۄہہِ برونٛٹھ کنہِ۔ مےٚ چھِ اُمید قوی، تُہۍ سٲری بوٗزِتھ کٔرِو اَتھ پٮ۪ٹھ عمل کرنٕچ کوٗشِش۔ یہِ مجلس چھِ حضور نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس عقیدتس، محبتس اندر منعقد آمٕژ کرنہٕ۔ قرآن مقدسُک اکھ جُز کوٚر مےٚ تلاوت۔ رب ذوالجلال چھُ بیان فرماوان، "ورحمتی وسعت کل شیء۔" یہِ چھُ اکھ جُز، مگر اتھ اندر چھِ بٔڑۍ زٕ موضوع۔ گۄڈٕنیُک چھُ ورحمتی، خداے سٕنٛز رحمت۔ تُہۍ چھِو مےٚ کُن توجہ؟ خداے سٕنٛز رحمت۔ الحمدللہ، تُہۍ چھِو أکِس بہتریٖن بستی اندر بسن وٲلۍ لوٗکھ۔ تُہۍ چھِو بروح و جسد سون یہِ کلام بوزان، یُس سانہِ زبٲنۍ چھُ تۄہہِ تام واتان۔ یہِ چھُ کلامِ خدا، کلامِ رسولِ خدا۔ مگر ییٚلہِ تُہۍ مےٚ جواب دِیِو، مےٚ گژھِ اطمینانِ قلب کہِ میٲنۍ کتھ چھِ تۄہہِ تام واتان۔ گۄڈٕنیُک موضوع چھُ اتھ اندر خداے سٕنٛز رحمت، ورحمتی وسعت، وسعت چھِ کٔرِتھ، کل، پرٛٮ۪تھ، شیء، چیٖزس۔ اتھ اندر چھُ گۄڈٕ زٕ موضوع، یوٚتام نہٕ أسۍ یِم امیُک بیسک سمجھو، أسۍ ہٮ۪کو نہٕ امہِ آیتٕکہِ جُزُک مفہوم تہِ سمجھِتھ کِہیٖنۍ۔ تُہۍ چھا بوزان؟ خداے سٕنٛز رحمت، خداے سُنٛد چیٖز۔ گۄڈٕ وٕچھو أسۍ خداے سُنٛد چیٖز کیٛاہ گوٚو۔ خداے سُنٛد چیٖز کیٛاہ؟ رب ذوالجلال چھُ بیان فرماوان، انما امرہ اذا اراد شیئا۔ ییٚلہِ رب ذوالجلال چھُ کُنہِ چیٖزُک ارادٕ فرماوان، انما امرہ اذا اراد شیئا۔ میانیو بزرگو، عزیز ساتھیو، توٚتس تام چھُنہٕ چیٖز معرضِ وجوٗد یِوان۔ گۄڈٕ چھُ خداے سُنٛد ارادٕ۔ خداے سُنٛد، دھیان تھٲیزیو مےٚ کُن۔ اگر سانہِ پریکٹیکل لایفہِ اندر تہِ انسان کانٛہہ کٲم چھُ کران، چھُنہٕ حض کران؟ کانٛہہ کٲم چھُ کران انسان، فار انسٹنس خاندر چھُ کران، فار ایگزامپل خاندر چھُ کران گرِ، گۄڈٕ چھُ أمِس کُنہِ ساتہٕ خیال یِوان، ارادٕ گژھان، مےٚ چھُ بچہٕ گوٚمُت بالغ۔ پتہٕ چھُ یہِ أمۍ سٕنٛز کتھ تُلان تہٕ ترٛاوان۔ ادٕ چھُ پریکٹیکلی نکاح معرضِ وجوٗد یِوان۔ تۄہہِ چھا کتھ فکرِ تران؟ یہِ چھُ سانہِ پریکٹیکل لایفہِ اندر تہِ۔ مگر اِتھے پٲٹھۍ چھُ بلا تشبیہ، بلا مثال رب ذوالجلال تہِ پننہِ شانہٕ مُطٲبِق ارادٕ کران۔ پننہِ شانہٕ مُطٲبِق۔ ییٚمہِ آیہِ خداے وحدہ لا شریک سٕنٛز شان۔ توجہ تھٲیزیو مےٚ۔ رب ذوالجلال چھُ بیان فرماوان، انما امرہ اذا اراد شیئا۔ ییٚلہِ رب ذوالجلال چھُ کُنہِ چیٖزُک ارادٕ فرماوان، پتہٕ کیٛاہ چھُ فرماوان؟ پتہٕ چھُ رب فرماوان، ان یقول۔ رب چھُ فرماوان، کن، ہو جا، فیکون، پس یہ چیز بن جاتا ہے۔ یہِ چیٖز چھُ بنان، یہِ چیٖز چھُ۔ گویا سمجھ آو، خداے سٕنٛدِ کُنہٕ پٮ۪ٹھ چھُ خداے سُنٛد چیٖز شروٗع۔ خداے سٕنٛدِ کُنہٕ پٮ۪ٹھ چھُ۔ رب چھُ فرماوان، "انما امرہ اذا اراد شیئا"۔ ییٚلہِ بہٕ کُنہِ چیٖزُک ارادٕ چھُس کران، بہٕ بناو کانٛہہ چیٖز، ان یقول لہ کن، بہٕ چھُس فرماوان، "ہو جا"، فیکون، پس وہ بن جاتا ہے۔ سُہ چیٖز چھُ بنان۔ توجہ تھٲیزیو مےٚ کُن۔ گویا اسہِ آو قرآن مقدس کہِ نص سۭتۍ سمجھ، خداے سٕنٛدِ کُنہٕ پٮ۪ٹھ چھُ خداے سُنٛد چیٖز شروٗع۔ تھٲیِو تُہۍ ذہنس اندر، وُنہِ اوس پروردگار الوہیت کِس شانس اندر، الوہیت کٮ۪ن خزانن اندر۔ وُنہِ اوس رب ذوالجلال پننہِ بزرگی تہٕ برتری اندر، پننِس کُنِرس اندر۔ وُنہِ اوس نہٕ پروردگارن کانٛہہ چیٖز بنوومُت۔ پروردگار ذوالجلالس گوٚو فرسٹ ٹائم، گۄڈنِکۍ لٹہِ ارادٕ، بہٕ بناوہن کانٛہہ چیٖز۔ خداین فرمو پننہِ ذاتہٕ پتہٕ کُن، ہو جا۔ فیکون، پس یہِ چیٖز بنیو۔ گویا تۄہہِ آوٕ سمجھ چیٖزٕچ شروٗعات کتہِ پٮ۪ٹھ چھِ؟ خداے سٕنٛدِ الوہیت پتہٕ چھِ لفظِ کُن پٮ۪ٹھ کُنہِ تہِ چیٖزٕچ شروٗعات۔ لفظِ کُن سۭتۍ چھُ چیٖز گژھان شروٗع۔ وُنہِ چھُنہٕ کِہیٖنۍ بنوومُت خداین۔ پروردگارن فرمو گۄڈنیُک کُن، گۄڈنیُک چیٖز بنیو۔ أسۍ نِمو مثال کے طور پر کٔنۍ چھِ اکھ چیٖز۔ چھَنہٕ حض کٔنۍ آسان؟ کٔنۍ چھِ اکھ چیٖز، اکھ شے۔ رب ذوالجلالن بنٲو یِہے کٔنۍ، فرمووُن کُن، ہو جا۔ یہِ ما چھُ چون تہٕ میون خاندر؟ زٕ دۄہ نیرن خاندرس، دۄیہِ دۄہہِ چھُ آسان ماز تہِ مۄکلیومُت، بانہٕ تہِ گٔمٕتۍ صاف، ڈسپوزل تہِ چھُ آسان اسہِ نیومُت ڈسٹ بِنس منٛز ترٲیِتھ، چھُنہٕ حض؟ یہِ چھُ پروردگار سُنٛد چیٖز بناوُن، یہِ چھُ أمۍ سٕنٛدِ شانہٕ مُطٲبِق۔ رب چھُ فرماوان، کُن، ہو جا، وۄنۍ چھُ گۄڈنیُک چیٖز بنان کٔنۍ۔ أسۍ نِمو گۄڈنِچ مثال کٔنۍ۔ یہِ چھُ اکھ چیٖز۔ پروردگارن فرمو، ہو جا، کٔنۍ بنے، مگر یہِ کٔنۍ نہ روٗز نہٕ کنہِ تامتھ، یہِ بنے خداے سٕنٛدِ شانہٕ مُطٲبِق۔ خداے سٕنٛدِ، یہِ چھَنہٕ رُکنُک ہٮ۪وان ناوٕے۔ کنہِ ہُنٛد بنیو عالم۔ کنٮ۪ن ہُنٛد بنیو۔ اگر تُہۍ دُنیاہس منٛز کنہِ گٔنٛزرٲوِو، تحقیٖق کٔرِو کنٮ۪ن پٮ۪ٹھ، تُہۍ ہیٚکِو نہٕ مُکمل تحقیٖق کٔرِتھ۔ تِکیازِ دُنیاہس اندر چھِ تیٖژاہ کنہِ، ییٚتٮ۪ن وٕچھِو آڑٕ کنہِ، برونٛٹھ پہم نیٖرِو بالہٕ کنہِ، بیٚیہِ ہن پٔکِو ماربل، بیٚیہِ ہن پٔکِو سنگِ مرمر، بیٚیہِ ہن پٔکِو عقیٖقِ یمٲنی، بیٚیہِ ہن پٔکِو لالہِ بدخشاں۔ تُہۍ لٔبِو تِم کنہِ یِمن نہٕ کُنہِ جایہِ قۭمتھ تہِ آسہِ کِہیٖنۍ۔ تۄہہِ چھا سمجھ یِوان؟ دٔپِو، أکِس کُنس پٮ۪ٹھ بنیو اکھ چیٖز، مگر اکہِ چیٖزُک بنیو عالم۔ اکہِ چیٖزُک بنیو، اتھ چھِ ونان أسۍ عالمِ جمادات۔ اتھ چھِ أسۍ ونان عالمِ، توجہ تھٲیزیو مےٚ کُن، اتھ چھِ ونان عالمِ جمادات۔ یہِ بنیو اکھ عالم لفظِ کُن پٮ۪ٹھ۔ توجہ تھٲیزیو مےٚ کُن۔ پروردگارن فرمو بیٚیہِ کُن، اتہِ بنیو دوٚیِم چیٖز۔ اتہِ بنیو، أسۍ نِمو کُل۔ میانیو بزرگو، کُلٮ۪ن ہُنٛد بنیو عالم۔ اگر ژٕ کُلٮ۪ن کرکھ تحقیٖق، کٔرِتھ ہیٚککھ نہٕ۔ ییٚتٮ۪ن لبکھ ژٕ ٹنٛگ کُل، ہوٚتٮ۪ن لبکھ ژوٗنٛٹھۍ کُل، ہوٚتٮ۪ن لبکھ ویٖڑ، بیٚیہِ جایہِ لبکھ پھرٛٮ۪س، بیٚیہِ جایہِ لبکھ ڈوٚنۍ کُل۔ ییٚلہِ ژٕ کُلۍ گٔنٛزراوان گٔنٛزراوان گژھکھ، دُنیاہس منٛز واتکھ نہٕ کُلۍ گٔنٛزراونس۔ امیُک بنیو عالم، اتھ چھِ ونان عالمِ نباتات۔ اتھ چھِ ونان عالمِ، توجہ تھٲیزیو مےٚ کُن۔ میانیو بزرگو، میانیو جوانو، باوندو، أچھن ہُنٛد گاش، یا چھِ تاجدارن ہٕنٛز مجلس، یا چھِ نبی تاجدارن ہٕنٛز نسبت مجلس آمٕژ انعقاد کرنہٕ، یتھ منٛز چھُ علماء کرامن یُن شانِ نبی کرُن بیان، نبی سٕنٛز بزرگی تہٕ برتری کرٕنۍ بیان۔ ؤلِو میانیو جوانو، تلہٕ بوز تاجدار سٕنٛز شروٗعات کتہِ پٮ۪ٹھ چھِ، از رویہِ قرآن، از رویہِ حدیث۔ اسہِ گژھِ پتہ آسٕنۍ، نبی تاجدار سٕنٛدِ سۭتۍ چھُ پوٗرٕ کائنات حیات۔ تُہۍ چھِو سمجھ یِوان؟ یہِ سورُے کائنات چھُ دٔرِتھ دربارِ جناب محمد رسول۔ توجہ تھٲیزیو مےٚ کُن، تۄہہِ گژھِ ثٲبت۔ توجہ تھٲیزیو مےٚ کُن۔ دُنیاہس منٛز ہیٚکہِ نہٕ کٕہٕنۍ انسان تاجدارن ہٕنٛز شان بڑٲوِتھ، نہ ہیٚکہِ کانٛہہ نبی تاجدارن ہٕنٛز شان گھٹٲوِتھ۔ تُہۍ چھا فکرِ تران؟ تُہۍ ٲسِو دپان کیازِ؟ تِکیازِ دُنیاہس منٛز چھُنہٕ وۄنۍ کٲنٛسہِ طاقتٕے۔ کوئی شان نبی کو گھٹا سکتا ہے، نہ کوئی شان مصطفیٰ کو بڑھا سکتا ہے، کیونکہ شان مصطفیٰ کو بڑھانے والی جو ذات ہے، وہ ذات خدا ہے۔ سۄ چھِ ذاتِ، ییٚتھٮ۪ن شان نبی سٕنٛز بڑاون وول خدا آسہِ۔ وۄنۍ یُس دپہِ بہٕ بڑاو، تٔمِس چھُ خدایس ہیوٚر گژھُن۔ یُس دپہِ بہٕ گھٹاو، تٔمِس چھُ خدایس ہیوٚر گژھُن۔ نہ چھےٚ صوٗرت بڑاونس، نہ چھےٚ صوٗرت گھٹاونس۔ تِکیازِ شانِ نبی چھُ بڑاوان ذاتِ پاکہِ حضرتِ۔ تٔمِس چھُ خدایس ہیوٚر گژھُن، یُس دپہِ بہٕ بڑاو شانِ خدا، شانِ نبی۔ شانِ نبی ہیٚکہِ نہٕ دُنیاہس منٛز کانٛہہ بڑٲیِتھ۔ اوے چھِ عاشق دپان، یا محمد، بہٕ کرہاے نعت خوٲنی، مگر کٕمو حرفو لیکھے تعریف چٲنی؟ بہٕ کٕمو حرفو لیکھے تعریف چٲنۍ؟ تعریف چھُ کران ذاتِ پاکہِ حضرتِ۔ بہٕ دِمہو اکھ مثال، تُہۍ چھِو سرینگرس منٛز روزان، تُہنٛدِ خٲطرٕ چھِ اکٕے مثال کٲفی۔ ییٚتہِ چھُ آسان کٲنٛسہِ انسانس ناو، چھُنہٕ حض آسان ناو حض، ناو۔ فار انسٹنس، کٲنٛسہِ چھُ آسان ناو وقار، اسم، اسم، اسم حض، اسم۔ کٲنٛسہِ چھُ آسان اسم وقار۔ نیٖتو تُہۍ وقار، أسۍ نِمو 2 منٹ کے لیے اسم وقار نِمو أسۍ۔ یہِ چھُ واو، قاف، الف تہٕ را، ژورن حرفن ہُنٛد مجموعہ، چھُنہٕ حض؟ ژٔٹِو تُہۍ اتھ اکھ حرف، واو ژٔٹِو۔ اتہِ کیٛاہ روٗد؟ کار۔ کار، بیکار، اتھ چھُنہٕ پتہٕ معنی نیران۔ ییٚلہِ یِم ژوروے حرف آسن اکٹھے، تیٚلہِ چھُ وقارس معنی نیران۔ تیٚلہِ چھُ اتھ پنُن معنی۔ تُہۍ چھِو مےٚ کُن توجہ؟ کٲنٛسہِ ہُنٛد ناو تہِ تُلِو تُہۍ، ییٚمہِ سٕنٛز تۄہہِ مرضی گژھِو، کٲنٛسہِ ہُنٛد ناو تہِ تُلِو۔ اکھ حرف جدا کرنہٕ سۭتۍ چھُ ناوُک معنی گژھان ختم۔ تۄہہِ چھا کتھ فکرِ تران؟ نِیِو، پروردگارس چھِ 99 ناو، چھِس نہ حض؟ کم و بیش۔ امہِ کھۄتہٕ زیادٕ تہِ چھِ علماء کرامو لیکھمٕتۍ، مگر کم و بیش چھِ 99 ناو پروردگار سٕنٛدۍ صفٲتی، مگر ذاتی اسم چھُ خدایس اللہ۔ کیٛاہ چھُس؟ ذاتی ناو چھُ خدایس اکے، سُہ چھُ اللہ۔ سُہ چھُ، توجہ تھٲیزیو مےٚ کُن۔ یہِ مثال چھُ تُہنٛدِ خٲطرٕ کٲفی، تُہۍ گٔژھِو تذبذُبن منٛز۔ ہے، کانٛہہ ما ووٚتھ، أمۍ ما بڑٲو شانِ نبی؟ کانٛہہ ماجہِ ہُنٛد نیٚچوٗ چھُنہٕ زینہٕ وول، یُس شانِ نبی ہیٚکہِ بڑٲوِتھ۔ کٲنٛسہِ ما گٹھٲو؟ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ شخص یُس شانِ نبی ہیٚکہِ گٹھٲوِتھ، اگر کۭژاہ تہِ کوٗشِش کرِ۔ تِکیازِ شانِ نبی بڑاون واجِنۍ یۄس ذات چھِ، سۄ چھِ ذاتِ خدا۔ سۄ چھِ ذاتِ، توجہ تھٲیزیو مےٚ کُن، دھیان تھٲیزیو مےٚ کُن۔ نِیِو وۄنۍ تُہۍ، خداے سُنٛد ذٲتی اسم چھُ اللہ۔ وٕچھِو خدایَن کیُتھ ناو کوٚر پانس پسند، کیُتھ پسند ناو کوٚر۔ الف ژٔٹِوس، اتہِ چھُ روزان للہ۔ ایک حرف جدا کرنے کے بعد بھی یہ اسم اپنی اصل کی طرف دلالت کرتا ہے۔ یہِ چھُ بیٚیہِ تہِ پننِس اصلس کُن دلالت کران۔ اتہِ چھُ روزان للہ۔ لام ژٔٹِوس، بیٛاکھ حرف ژٔٹِوس، لام۔ اتہِ چھُ روزان لہو۔ یہِ چھُ بیٚیہِ پننِس اصلس کُن دلالت کران۔ ژٔٹِوس بیٛاکھ لام، اتہِ چھُ روزان ہو۔ یہِ چھُ بیٚیہِ اصلس کُن دلالت کران۔ یعنی خدا نے اپنی ذات کے لیے ایسا اسم پسند کیا، ہر حرف جدا جدا کرنے کے بعد بھی اپنے اصل کی طرف دلالت کرتا ہے۔ کوئی حرف دوسرے حرف کا محتاج نہیں۔ کانٛہہ حرف چھُنہٕ دوٚیمِس حرفس محتاج۔ پرٛٮ۪تھ کانٛہہ حرف چھُ پننِس خداے سٕنٛدِس آسنس کُن دلالت کران۔ توجہ چھا مےٚ کُن؟ وٕچھِو وۄنۍ، خدایَن تھوٚو یُتھُے ناو تاجدارس تہِ۔ تاجدارس تہِ چھِ 99 ناو۔ علماء چھِ کران بیان، مگر ذٲتی ناو چھُس محمد صلی اللہ علیہ۔ توجہ چھُوا مےٚ کُن؟ یہِ تھوٚوُس خدایَن یہِ ناو، تھوٚونس نا؟ وٕچھِو وۄنۍ، ژٔٹِو محمدس میٖم، اتہِ چھُ حمد بنان۔ اتہِ چھُ بنان حمد۔ ژٔٹِوس ہا، اتہِ چھُ بنان مدہ۔ أسۍ دپو وۄنۍ یی عٲلم مد ظلہ العالی۔ تُہۍ چھِو سمجھ یِوان؟ ژٔٹِوس میٖم، اتہِ چھُ روزان دال دلالت۔ گویا سمجھ آو، جیسا اسم اللہ نے اپنی ذات کے لیے پسند کیا، ویسا اسم اللہ نے محمد کے لیے بھی پسند کیا۔ نہ کوئی شان نبی کو گھٹا سکتا ہے، نہ کوئی بڑھا سکتا ہے۔ اس ذات کی شان کو بڑھانے والی جو ذات ہے، وہ ذات خدا ہے۔ سُہ چھُ ذاتِ، یا چھُ بنُن خۄدایس ہیوٚر، یا خۄدایس برابر۔ نعوذ باللہ من غضب اللہ۔ پتہٕ ہیٚکہِ کانٛہہ شانِ نبی بڑٲیِتھ یا گھٹٲیِتھ۔ تۄہہِ تٔرا کتھ فکرِ؟ میں مانتا ہوں کہ محمد خدا نہیں، میں مانتا ہوں کہ میرا محمد خدا نہیں، لیکن دلوں پہ نقش کر دو، محمد خدا سے جدا نہیں۔ توجہ تھٲیزیو مےٚ کُن، بہٕ اوسُس کتھ کران۔ خۄداے چھُ فرماوان، کُن ہو جا۔ بس اتے چھُ بنان کٔنۍ، امیُک چھُ بنان عالم، اتھ چھِ ونان عالمِ جمادات۔ ربِ ذوالجلال چھُ فرماوان، کُن ہو جا، اتہِ چھُ بنان اکھ چیٖز، اتھ چھِ ونان کُل، مگر کُلٮ۪ن ہُنٛد چھُ بنان عالم، اتھ چھِ ونان عالمِ نباتات۔ پروردگار چھُ فرماوان، کُن، اتہِ چھُ بنان روح اکھ چیٖز، امیُک چھُ بنان عالم، اتھ چھِ ونان عالمِ ارواح۔ رب چھُ فرماوان، کُن ہو جا، اتہِ چھُ بنان چیٖز انسان، اتھ چھِ ونان عالمِ انسانیت۔ میانیو بزرگو، رب چھُ فرماوان، کُن ہو جا، اتہِ چھُ بنان چیٖز، میانیو بزرگو، زمین، امیُک چھُ بنان عالم، اتھ چھِ ونان عالمِ ارض۔ رب چھُ فرماوان، کُن ہو جا، اتہِ چھُ بنان آسمان اکھ چیٖز، امیُک چھُ بنان عالم، اتھ چھِ ونان عالمِ سماوات۔ رب چھُ فرماوان، کُن ہو جا، اتہِ چھُ بنان چیٖز حیوان، حیوانن ہُنٛد عالم، اتھ چھِ ونان عالمِ حیوانات۔ رب چھُ فرماوان، کُن ہو جا، اتہِ چھُ بنان ملک چیٖز، ملکن ہُنٛد عالم، اتھ ونان عالمِ ملکوت۔ رب فرماوان، کُن ہو جا، اتہِ چھُ بنان چیٖز عالمِ سماوات، عالمِ ارض، عالمِ حیوانات، اتہِ چھُ بنان عالمِ نباتات، عالمِ جمادات، اتہِ چھُ بنان میانیو بزرگو عالمِ لاہوت، عالمِ ناسوت، عالمِ جبروت۔ وہ گویا سمجھ آو، لفظِ کُن پٮ۪ٹھ چھُ خداے سُنٛد چیٖز شروع گژھان۔ مگر پرٛٮ۪تھ چیٖزُک چھُ بنان عالم۔ پرٛٮ۪تھ چیٖزُک چھُ بنان، پرٛٮ۪تھ چیٖزُک چھُ بنان عالم۔ توجہ تھٲیزیو مےٚ کُن، پرٛٮ۪تھ چیٖزُک چھُ بنان۔ اوے چھِ أسۍ ونان، یِم چھِ 18,000 عالم۔ چھِنا ونان؟ عالمِ نباتات، عالمِ جمادات، عالمِ حیوانات، عالمِ انس، عالمِ لاہوت، عالمِ ملکوت، عالمِ جبروت، عالمِ ارواح۔ کۭتیاہ عالم چھِ؟ پرٛٮ۪تھ چیٖزُک چھُ اکھ اکھ عالم بٔسِتھ۔ تُہۍ چھِو سمجھ یِوان؟ میانیو جوانو بزرگو، گویا سمجھ آو، چیٖز تہِ کیٛاہ گوٚو؟ چیٖز تہِ کیٛاہ گوٚو؟ چیٖز کتہِ پٮ۪ٹھ تہِ چھُ شروع، مگر ربِ ذوالجلالن فرمو قرآن مقدس کِس دوٚیمِس آیتِ مبارکس اندر، فرمووُن، ورحمتی وسعت کل شیء۔ پرٛٮ۪تھ چیٖزس چھُ خۄداے سٕنٛز رحمت کٔرِتھ وُسعت۔ خۄداے سٕنٛز رحمت چھِ پرٛٮ۪تھ چیٖزس کٔرِتھ وُسعت۔ یہِ تھٲیزیو یاد۔ یُس یتھ چیٖزس وُسعت چھُ آسان کٔرِتھ، ہُہ چیٖز چھُ اتھ وُسعتس آسان محتاج۔ کیٛاہ چھُ آسان؟ اسہِ کیٛاہ چھُ وُسعت کٔرِتھ؟ پلو۔ چھُنہٕ حظ پٮ۪ٹھ پلو ترٲوِتھ؟ تلہٕ حظ ماجہِ ہُنٛد نیٚچوٗ زانہٕ ہُن، اندرٕ ٲسۍتن، نٮ۪برٕ ٲسۍتن، کانٛہہ اندر پلوو روٚستُے۔ تِکیٛازِ أسۍ چھِ محتاج پلون، اسہِ چھُ پلوو سۭتۍ پردٕ۔ چھُنہٕ حظ؟ اسہِ چھُ پلوو سۭتۍ وُشنیر، اسہِ چھُ پلوو سۭتۍ، توجہ تھٲیزیو مےٚ کُن۔ یِتھے پٲٹھۍ چھِ اسہِ گِلاسس منٛز ترٛیش، اہن سا، چمو وۄنۍ، وۄنۍ امیُک ناو تہِ آو۔ گِلاسس منٛز چھِ ترٛیش، چھَنہٕ حظ؟ اَن یوٗرۍ۔ گِلاسس منٛز چھَنہ ترٛیش؟ کانٛہہ اَنہِ ترٛیش دَکہٕ دِوان دِوان، دَپٮ۪س، "پَکھ، پَکھ۔" ترٛیش چھِ محتاج سالِڈ چیٖزس، أکِس گِلاسس، چھَنہ؟ دٔپِو، گِلاس چھُ ترٛیشہِ کٔرِتھ وُسعت۔ گِلاس چھُ ترٛیشہِ کٔرِتھ، آبس کٔرِتھ وُسعت۔ تِکیٛازِ ترٛیش چھِ اتھ منٛز، یہِ ہٮ۪کو نہٕ أسۍ امہِ بغٲر أنِتھ۔ اتھ چھُ ضروٗر کانٛہہ نتہٕ کانٛہہ ذٔریعہٕ یُس اتھ وُسعت کرِ، یُس بیٚیِس تامتھ واتنایہِ۔ یِتھے پٲٹھۍ چھُ انسانس ہوا کٔرِتھ وُسعت۔ چھُ سا؟ انسان چھُ ہواہس محتاج۔ انسان چھُ ہواہس، بزرگن چھا توجہ مےٚ کُن؟ انسان چھُ ہواہس محتاج۔ اوے بنوو گۄڈٕ خداین ہوا، ادٕ بنووُن انسان۔ زٔمیٖن چھِ اِنسانس کٔرِتھ وُسعت۔ گۄڈٕ چھِ زٔمیٖن، ادٕ چھُ اِنسان۔ اگر نہٕ زٔمیٖن آسہِ، اِنسان کوٚت واتہِ؟ تحت الثریٰ واتہِ نا؟ زٔمیٖن چھِ اِنسانس کٔرِتھ وُسعت۔ گۄڈٕ زٔمیٖن، ادٕ اِنسان۔ کتھ چھو فِکرِ تران؟ آب چھُ اِنسانس کٔرِتھ وُسعت۔ آبہٕ سۭتی بنووُن، بنووُن نا؟ گۄڈٕ آب، ادٕ اِنسان۔ وۄنۍ آسہِ تۄہہِ سمجھ آمُت، توجہ تھٲیزیو مےٚ کُن۔ یہِ چھُ ییٚمہِ چیٖزُک، ییٚمہِ چیٖزٕ منٛز چیٖز چھُ وُسعت آسان، تتھ چیٖزس چھُ آسان یہِ چیٖز محتاج۔ امہِ بغٲر ہیٚکہِ نہٕ یہِ چیٖز زِندٕ روٗزِتھ۔ امِچ زندگی چھِ تیٚلہِ، ییٚلہِ ہُمہِ چیٖزٕچ وُسعت گۄڈٕ آسہِ۔ آب اگر گِلاس ژھٕنو ترٲیِتھ، آب پیٚیہِ نہٕ حظ پانے؟ یہِ مۄکلہِ أتھۍ سۭتۍ، ختم گژھِ امِچ زندگی، امیُک آسُن گژھِ ختم، ڈیڈ گژھِ یہِ۔ یُتھُے أسۍ گِلاس ژھٕنو یَلہٕ، آب مۄکلہِ۔ اگر ہوا گژھِ 2 مِنٹن بنٛد، ییٚتہِ بچا کانٛہہ؟ ہوا چھُ وُسعت کٔرِتھ اِنسانس، اِنسان چھُ ہواہس۔ توجہ تھٲیزیو میانیو بزرگو مےٚ کُن۔ رب ذوالجلالن فرمو قرآن مقدسس اندر، ورحمتی وسعت کل شیء۔ پرٛٮ۪تھ چیٖزس چھِ میٲنۍ رحمت کٔرِتھ وُسعت۔ گویا سمجھ آو، گۄڈٕ گژھِ خۄداے سٕنٛز رحمت آسٕنۍ، ادٕ گژھِ خۄداے سُنٛد چیٖز آسُن۔ گژھِ نا حظ؟ ایز پر روٗل گژھِ گۄڈٕ خۄداے سٕنٛز رحمت یِنۍ، ادٕ گژھِ خۄداے سُنٛد چیٖز یُن۔ یِتھ پٲٹھۍ اِنسان چھُ ہواہس محتاج، تِتھے پٲٹھۍ چھُ خۄداے سُنٛد چیٖز خۄداے سٕنٛدِس رحمتس۔ توجہ تھٲیزیو مےٚ کُن۔ یہِ چھُ تھوڑا سخ پہم نۄقطہٕ، مگر آبٕکۍ پٲٹھۍ گژھِوٕ تۄہہِ یہِ نینگلِتھ، ییٚلہِ سمجھ یی۔ یِم اہلِ علم چھِ، تِہنٛدٮ۪ن روین پٮ۪ٹھ چھِ مسکراہٹ، تِمن چھُ سمجھ یِوان، بہٕ کوٚتتھس چھُس دوان۔ تۄہہِ چھا فِکرِ تران؟ میانیو بزرگو، عزیز ساتھیو، اوے موٗجوٗب چھُس بہٕ تۄہہِ گُزٲرِش کران، توجہ تھٲوِو مےٚ کُن۔ خۄداے سٕنٛز رحمت چھِ گۄڈٕ، خۄداے سُنٛد چیٖز چھُ پتہٕ۔ خۄداے سُنٛد چیٖز چھُ محتاج خۄداے سٕنٛدِس رحمتس۔ تِکیازِ خۄداے سٕنٛز رحمت چھِ چیٖزس کٔرِتھ۔ چیٖز آو سمجھ، عالمِ جمادات چھُ خۄداے سٕنٛدِس رحمتس محتاج۔ یہِ چھُنہ چیٖز؟ عالمِ نباتات چھُ خۄداے سٕنٛدِس رحمتس محتاج، تِکیازِ یہِ چھُ چیٖز۔ یہِ چھُ خۄداے سٕنٛدِس چیٖزس وُسعت مِلیمٕژ خۄداے سٕنٛدِ اِرادٕ مُطٲبِق۔ ییٚلہِ خۄدایَن کُن فرمو۔ تۄہہِ چھا فِکرِ تران؟ عالمِ نباتات، عالمِ جمادات، عالمِ حیوانات، عالمِ انس، عالمِ ملکوت، عالمِ جبروت، عالمِ ناسوت، عالمِ لاہوت، عالمِ ملک، میانیو بزرگو، عالمِ ارواح، پرٛٮ۪تھ کانٛہہ عالم چھُ محتاج خۄداے سٕنٛدِس رحمتس۔ تِکیازِ رب ذوالجلالن فرمو، ورحمتی وسعت کل شیء، میٲنۍ رحمت چھِ پرٛٮ۪تھ چیٖزس کٔرِتھ وُسعت۔ خدایا، چیٖز آو سمجھ، چون چیٖز چھُ تتہِ پٮ۪ٹھ، ییٚلہِ ژےٚ کُن فرمووُتھ۔ چون چیٖز چھُ لفظِ کُن پٮ۪ٹھ۔ مگر گویا سمجھ آو، لفظِ کُن برونٛٹھ تہٕ خدایس درمیان چھُ خداے سٕنٛز رحمت۔ چھنا؟ خداے وحدہ لا شریک چھُ کُن۔ خداین فرمو ارادٕ، بہٕ بناو چیٖز۔ چیٖز بناونس پٮ۪ٹھ فرمووُن کُن ہو جا، اتہِ بنیو چیٖز۔ مگر چیٖز برونٛٹھ گژھِ خداے سٕنٛز رحمت کرٕنۍ وُسعت۔ تِکیازِ یِتھ پٲٹھۍ أسۍ ڈِپینڈیبل چھِ ہواہس، یِتھ پٲٹھۍ أسۍ ڈِپینڈیبل چھِ آبس، یِتھ پٲٹھۍ أسۍ ڈِپینڈیبل چھِ زٔمیٖنس، تِتھے پٲٹھۍ چھِ خداے سٕنٛدۍ چیٖز خداے سٕنٛدِس رحمتس محتاج۔ یِمن چھُ اتہِ احتیاج، اس لیے چھُ ضروٗری گۄڈٕ گژھِ خداے سٕنٛز رحمت آسٕنۍ۔ ژھٲنٛڈتو خدایس پٮ۪ٹھ، خداے سٕنٛدِس کُنس تام کیٛاہ چھُ یِوان، سۄ چھِ خداے سٕنٛز رحمت۔ رب فرماوان، انما امرہ اذا اراد شیئا۔ دپان، میانہِ کُنہٕ برونٛٹھ چھُ میون ارادٕ۔ گویا سمجھ آو، خداے سُنٛد ارادٕ چھُنہٕ خدا کینٛہہ، بلکہ یہِ تہِ چھُ خداے سُنٛد مخلوق۔ گویا سمجھ آو خداے سُنٛد ارادٕ چھُ، خداے سٕنٛز رحمت۔ خداے سُنٛد ارادٕ چھُ، خداے سٕنٛز رحمت۔ خداے سٕنٛز چاہت چھُ، خداے سٕنٛز رحمت۔ رب چھُ فرماوان، پننِس ارادس، پننِس چاہتس کُن ہو جا، تہٕ چیٖز چھُ بنان، چیٖز چھُ معرضِ وجوٗد یِوان۔ دپُس پروردگارو، اسہِ نہ حض آو نہٕ وُنہِ سمجھ چٲنۍ رحمت کیٛاہ چھِ۔ دوٚپُن، ؤلِو بوٗزِو، مےٚ چھُ نا کھُلہٕ کوٚرمُت اعلان، وما ارسلناک الا رحمة للعالمین۔ میٲنۍ رحمت چھُ جناب محمد رسول اللہ۔ گویا سمجھ آو، رب چھُ تاجدار سٕنٛدِس حقیٖقتس فرماوان، کُن ہو جا، تہٕ چیٖز چھُ معرضِ وجوٗد یِوان۔ پرٛٮ۪تھ کانٛہہ عالم چھُ محتاج حقیٖقتِ محمدیس۔ تۄہہِ چھا کتھ فِکرِ تران؟ میانیو بزرگو، جوانو، سمجھ آو؟ حضوٗرن ہٕنٛدۍ زندگی ہٕنٛدۍ مراحل چھِ کٲفی۔ گۄڈٕنیُک مرحلہٕ چھُ حقیٖقتِ محمدی، پتہٕ چھُ نوٗرِ محمدی، پتہٕ چھُ بشریتِ محمدی۔ یِم چھِ ترٛےٚ مرحلہٕ حضوٗرن ہٕنٛدِ زندگی ہٕنٛدۍ۔ حقیٖقتِ محمدی چھُ تتہِ پٮ۪ٹھ، ییٚتہِ خداین فرموو، میٲنۍ رحمت چھِ میون الہ، میٲنۍ رحمت چھِ جناب محمد رسول اللہ۔ اوے چھُ عاشق دپان، ان عالمین کی بقا محمد سے ہے، عالم جمادات کی بقا، نباتات کی بقا، انسانیت کی بقا، حیوانیت کی بقا، تمام عالمین کی بقا ذات محمد سے ہے۔ تِکیازِ یِم سٲری عالم چھِ ڈِپینڈیبل ذاتِ محمدس صلی اللہ علیہ وسلم۔ میانیو بزرگو، عزیز ساتھیو، توجہ تھٲیزیو مےٚ کُن، دھیان تھٲیزیو مےٚ کُن۔ وقت چھُنہٕ اجازت دِوان، بہٕ کرٕ کلوز پنُن موضوع کرُن کوٗشش، مگر تُہۍ تھٲیِو کینٛژن لمحاتن مےٚ کُن توجہ۔ یہِ رحمت، سراپا رحمت آو سوزنہٕ جناب محمد۔ یِیِو بٔنمہِ لیولہِ پٮ۪ٹھ۔ وٕنکیٚنس چھِ أسۍ وٕچھان، لُکھ چھِ مسجدن منٛز نمازٕ پران، مگر میکزِمم چھِنہٕ مسجدن منٛز تشریف انان۔ کیٛاہ وجوہات چھِ؟ أسۍ چھِ فرٲیضو نِش تہِ انحراف کران، أسۍ چھِ عبادتو نِش تہِ انحراف کران، حقوق اللہ نِش تہِ انحراف کران، حقوق العباد نِش تہِ انحراف کران۔ وۄنۍ یُس اکھا مسجدِ منٛز چھُ یِوان، سُہ چھُ نٮ۪بر نیٖرِتھ ہمسایس دِوان تکلیف، سُہ چھُ انسانیتس دِوان زکھ، سُہ چھُ بزرگس تہٕ جوانس تہٕ بچس دِوان تکلیف، سُہ چھُ خاندارنہِ دِوان ایذا، سُہ چھُ مٲلِس ماجہِ دِوان تکلیف، سُہ چھُ رشتہٕ دٲری تہٕ آشنٲیی تکلیفاتن منٛز کران مبتلا۔ توجہ تھٲیزیو مےٚ کُن۔ اکہِ دۄہ اوس یہِ رحمتُک آگ، یتھ رحمتس پٮ۪ٹھ تمام کائنات چھِ دٔڑِتھ۔ یِہوٚے آگ اوس اکہِ دۄہ رحمتُک تاجدار جناب محمد رسول اللہ خانہ کعبس دِوان ڈُوَن پھشا۔ کیٛاہ اوس دِوان؟ توجہ تھٲیِو مےٚ کُن۔ بیسک معاملاتو نِش چھِ أسۍ انحراف کران، مگر پانس چھِ دپان أسۍ چھِ غلام محمد، أسۍ چھِ محمد ابراہیم، أسۍ چھِ محمد سلطان، أسۍ چھِ جماعت اسلامی، أسۍ چھِ دیوبندی، أسۍ چھِ بریلوی، أسۍ چھِ شیعہ، أسۍ چھِ سنی، أسۍ چھِ اہل حدیث۔ جدا جدا ناو چھِ، مگر ییٚلہِ أسۍ پریکٹیکل فیلڈس منٛز وٕچھان چھِ، أسۍ چھِنہٕ وُنہِ غلام محمد تہِ برابر کینٛہہ، أسۍ چھِنہٕ وُنہِ محمد ابراہیم تہِ برابر کینٛہہ، أسۍ چھِنہٕ وُنہِ محمد سلطان تہِ برابر کینٛہہ۔ ییٚمِس آگہٕ سٕنٛدۍ آسنٕکۍ أسۍ دعویٰ چھِ کران، ییٚمِس رحمت کِس پیغمبر سٕنٛدِ آسنٕکۍ أسۍ دعویٰ چھِ کران، أسۍ چھِنہٕ وُنہِ وفادٲری ہٮ۪کان نِبٲوِتھ۔ توجہ تھٲیِو مےٚ کُن۔ یِہوٚے آگہٕ چھُ خانہ کعبس دِوان ڈُوَن پھشا حرمس، خانہ کعبہٕ کِس حرمس۔ اتے ترووُن یہِ لژھُل پتھر۔ کٔمۍ؟ جناب محمد۔ کمن طرفن بہٕ ژھانڈن ٹوٹھ محمد، کمو حرفو پکارن ٹوٹھ محمد۔ اللہ صل علیک یا۔ وسلم عليه۔ بوز میانہِ جوان، میانہِ بزرگ باوند، أچھن ہُنٛد گاش۔ یُس مسجد نماز چھُ یِوان تٔمِس مبارک، یُس نہٕ مسجد اژان تٔمِس دِیِن پروردگار ہدایت۔ تِکیازِ سٲنۍ بزرگانِ دین چھِ فرماوان، سٲنۍ اولیاء عظام چھِ فرماوان، خدایس قریب کرنٕچ ساروی کھۄتہٕ بہترین وتھ چھِ، تِم چھِ فرض عبادات، سۄ چھِ نماز، تِم چھِ روزٕ، سُہ چھُ زکوٰۃ، سُہ چھُ حج بیت اللہ۔ فرٲیض، فرٲیض، یِم ساروی کھۄتہٕ زیادٕ قریب چھِ کران انسانس خدایس تہٕ رسول خدایس صلی اللہ علیہ وسلم۔ میون تاجدار چھُ خانہ کعبس دِوان ڈُوَن پھشا۔ اتے ترٛوو تُہنٛدۍ تہٕ میٲنۍ غمخارن لژھُل پتھر، جاڈو ترٛووُن پتھر۔ رٲوی دپان، مےٚ چھُنہٕ یاد تاجدارن نیوٗ بابِ جبریلس پٮ۪ٹھ تشریف، کِنہٕ تاجدارن نیوٗ بابِ علیس پٮ۪ٹھ تشریف۔ خانہ کعبس چھِ کٲفی دروازٕ۔ یِم گٔمٕتۍ آسن، تِمو آسہِ زیارت کٔرمٕژ۔ یِم نہٕ گٔمٕتۍ، تِمن گٲرِن پروردگار، تِمن واتنٲوِن حج بیت اللہ۔ وۄنۍ مانو أسۍ 2 منٹ کے لیے، سون تاجدار درٛاو بابِ جبریلس پٮ۪ٹھ۔ تاجدارو نیوٗ تشریف بابِ۔ دپان، اتے پھیوٗر تُہُنٛد تہٕ میون غمخار خانہ کعبس کُن۔ ہو، یہِ چھُنا میون تاجدار سراپا رحمت؟ امہِ رحمت سۭتۍ چھنا کائناتٕچ حیٲتی؟ امہِ سۭتۍ چھنا عالمیٖنن ہٕنٛز حیٲتی؟ کعبس چھنا حیٲتی میٲنِس تاجدار سٕنٛدِ سۭتۍ؟ دپان، تاجدارن پھِر کعبس کُن رویہِ مبارک۔ اتے لٲگِن کلام کرٕنۍ خانہ کعبس سۭتۍ۔ کتھ سۭتۍ؟ خانہ کعبس سۭتۍ لٲگۍ کلام کرٕنۍ تُہنٛدۍ تہٕ میٲنۍ غمخارن۔ کیٛاہ فرمونس؟ فرمونس، اے کعبہ، مبارک ٲسِنَے۔ اے کعبہ، چٲنِس شانس مبارک، چٲنِس عظمتس مبارک۔ کعبہ، چٲنِس عظمتس سلام۔ یہِ کُس فرماوان؟ جناب محمد۔ ہیو سرینگر کیو روزن والیو، مسجد ٲسنو مبارک، مگر مسجد نٮ۪بر نہ ٲسۍزیو نہٕ انسانیتس زکھ دِوان، انسانس تکلیف دِوان، بٲیِس بیٚنہِ تہٕ خاندارنہِ ماجہِ تکلیف دِوان۔ یہِ نہ ہیٚچھنٲے نہٕ أسۍ جناب محمد رسول اللہ۔ ژٕ چھُکھ مسجد تہِ اژان، نٮ۪برٕ چھُکھ ژےٚ تنگ أنمٕتۍ لوٗکھ۔ یہِ چھُنہٕ طریٖقے جناب محمد رسول۔ حضورو فرمووُس، اے کعبس مبارک ٲسنَے۔ کعبہ، چٲنِس عظمتس سلام۔ یُس ژےٚ نِش خٲلی بیٚہہِ ہوت، تٔمِس تہِ چھِ عبادت لیکھنہٕ یِوان۔ یُس کعبس نزدیٖک بیٚہہِ ہوت، تٔمِس چھِ نامہ اعمالس عبادت لیکھنہٕ یِوان۔ اے کعبہ، یُس ژےٚ خٲلی وٕچھی ہوت، تٔمِس تہِ چھِ نامۂ اعمالس عبادت لیکھنہٕ یِوان۔ اے کعبہ، یُس ژےٚ طواف کری، سُہ چھُ عبادتس منٛزٕے۔ کعبہ، ژےٚ کۭژاہ عظمت دِژٕے پروردگارن۔ یِم چھِ میٲنِس تاجدار سٕنٛدۍ کلام۔ یہِ حض میون تاجدار کعبس سۭتۍ کران کلام۔ ژٕ چھُکھا دپان قبرِ منٛز گژھن وول انسان چھا زندٕ کِنہٕ مرد؟ ہو مسلمانو، ژٕ جمٲعت چھُکھا اہل حدیث یا بریلوی؟ تلہ بوز، دیٖن ہا چھُے نہٕ ڈیڈ مٹیریل مانان۔ دیٖن ہا چھُ زندٕ ورلڈُک تصور دِوان۔ دیٖن ہا چھُے دپان یہِ تھمب تہِ چھُ بوزان۔ دیٖن ہا چھُے دپان یہِ چیر تہِ چھُ بوزان۔ دیٖن ہا چھُے دپان یہِ لب تہِ چھُ بوزان۔ دیٖن ہا چھُے دپان قیامتٕکۍ دۄہ دِین یِم تھمب گوٲہی، کُس اوس یتھ مسجد اذان دِوان؟ کُس اوس یتھ مسجد اذان؟ تُہۍ چھِوا دپان یہِ گوٚو مٹیریلزم؟ نہ، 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 نہ۔ اسلام چھُ زندٕ ورلڈُک تصور دِوان۔ اسلام چھُنہٕ مٹیریلزم مانان، حیٲتی ہُنٛد تصور دِوان۔ یہِ کُس دپان؟ توجہ تھٲیِو مےٚ کُن۔ اوے چھُ میون تاجدار کعبس سۭتۍ کران۔ تیٚلہِ کرِ ہا میون تاجدار کعبس سۭتۍ کلام؟ تُہۍ چھا فکرِ تران؟ فرماوان چھُس، کعبہ چٲنِس عظمتس سلام۔ کعبہ چٲنِس عظمتس سلام۔ پوٗرٕ مسلم ورلڈ چھُ ژےٚ کُن رویہِ پھِرِتھ نماز ادا کران۔ چھُنہٕ حض کران؟ پوٗرٕ مسلم دُنیا چھُ پھیران پننہِ نمازِ منٛز کُکنتھ؟ اگر نہٕ کعبس کُن پھیرِ، نماز ما یِیَس؟ دوٚپنس، کعبہ چٲنِس عظمتس سلام۔ ہو سرینگر کیو روزن والیو غیور مسلمانو، باشعور مسلمانو، اہل علمو تہٕ اہل نظرو، باوندو أچھن ہُنٛد گاش، توجہ تھٲیِو۔ تاجدار چھُس فرماوان، کعبہ چٲنِس عظمتس سلام، چٲنِس عظمتس سلام۔ مگر تیٖژ عظمت نا چھے نہٕ کینٛہہ، تیٖژ حرمت نا چھے نہٕ کینٛہہ، ییٖژاہ انسان سٕنٛدِس جانس۔ ییٖژاہ انسان سٕنٛدِس۔ دِتہٕ ژٕ غلام محمدس نٮ۪بر نیٖرِتھ تکلیف، أنٛدرٕ کنہِ دپ تہٕ مےٚ پٔر سرینگرٕچ مسجدِ منٛز نماز۔ پھر کیا ہوا؟ پتہٕ کیٛاہ گوٚو؟ ژٕ چھُکھ مسجدِ منٛز سربسجود آسان۔ تُہۍ چھا فکرِ تران؟ تِکیازِ تاجدارن فرمووُس دوٚیمِس روایتس اندر، فرمونس، کعبہ، مومن سٕنٛدِ مالہٕ تہٕ جانہٕ کھۄتہٕ زیادٕ اہمیت چھے نہٕ کینٛہہ، عظمت چھے نہٕ کینٛہہ، حرمت چھے نہٕ کینٛہہ، ییٖژاہ انسان سٕنٛدِس، مومن سٕنٛدِس زُوس تہٕ مالس۔ دِت ژٕ نٮ۪برٕ کنہِ بیٚیہِ سٕنٛدِس مالس تھپھ۔ تُہۍ چھا سمجھ یِوان؟ أنٛدرٕ دپ تہٕ مےٚ پٔر۔ توجہ تھٲیزِ، یہِ چھُ رحمتُک آگ۔ یہِ چھُ ورحمتی وسعت کل شیء۔ یہِ چھُ پرٛٮ۪تھ عالمس منٛز بٔسِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توجہ تھٲیزِ مےٚ کُن، دھیان تھٲیزِ مےٚ کُن میانہِ جوان۔ وقت چھُنہٕ اجازت دِوان، 10 منٹ چھِ خٲلی۔ توجہ تھٲیِو مےٚ کُن، تِکیازِ مےٚ چھُ ییٚتہِ پٮ۪ٹھ واتُن حض واریاہ دوٗر، شُپین نزدیٖک، ییٚتہِ حض بہٕ جمعہ چھُس پرناوان۔ اکہِ دۄہ 10 ہجری اندر گۄڈنیُک حج تہٕ ٲخری حج جناب محمد رسول اللہ۔ توجہ چھا مےٚ کُن؟ سُہ آسہِ نہٕ کانٛہہ عٲلِم ییٚمۍ نہٕ یہِ حدیث آسہِ پننہِ کِتابہِ ہٕنٛز زیٖنت بنوومُت۔ یہِ چھُنا حج بیت اللہ جناب محمد۔ دپان اوس سرینگر کیو روزن والیو، ماجو بیٚنیو تہٕ بزرگو، میانیو جوان ساتھیو، آز آو اعلان کرن مدینہ چن وادین منٛز۔ ؤلِو ہو، کُس چھُ یژھان یُن حج بیت اللہ؟ آز ہا گژھِ حجس جناب محمد۔ دپان اعلان آو کرن، گام گام، گلی گلی، جایہِ جایہِ آیہِ منادی دِنہٕ۔ اما لوٗکھ گٔے صُبحن جمع۔ ییٚلہِ حج بیت اللہ چھُ نیرُن جناب محمد رسول اللہ صلی اللہ علیہ، اتھنٹک حدیث چھُسو ونان۔ تِم حدیث چھُسو ونان ییٚتٮ۪ن علماء کرامن اختلاف چھُ۔ رحمتُک اکھ گاہ سوٗز پروردگارن جناب محمد رسول اللہ، رحمت سراپا۔ تلہٕ مہ کٔرِو کوٗشِش میٲنِس تاجدار سُنٛد تعارُف غلط کرنٕچ۔ یہِ چھُ عادت روٗدمُت، یہِ آو زمانہِ رسوٗلس منٛز تہِ عادت لُکن کہِ ییٚلہِ نہٕ تاجدارن ہٕنٛز یہِ سراپا رحمت آسُن پسند آو تہٕ کوٚرُکھ تعارُفٕے غلط لُکن منٛز۔ کیٛاہ کوٚرُکھ؟ تعارُف کوٚرُکھ غلط۔ تۄہہِ چھُو نا یاد؟ یہِ چھُ عام بچس بچس یاد۔ ییٚلہِ صُبحٲے صُبحٲے درٛاو جناب محمد رسول اللہ، اتہِ وُچھُن بٕڑٕ موجا کلس پٮ۪ٹھ بستر گٔنڈِتھ پکناوان۔ دوٚپنس، "موجی، کوٚت گژھان؟ میٲنِس دورس منٛز تہٕ میانہِ جوٲنی منٛز گژھِ نہٕ میٲنِس معاشرس منٛز، میانہِ سوسایٹی منٛز، میانہِ بٕجہِ ماجہِ آسُن کلس پٮ۪ٹھ بور۔ ول دِ میانٮ۪ن شانَے مُبارکن پٮ۪ٹھ۔" جناب محمد دپان، أمۍ دیُتُس اتھٕ رژھا، حضوٗرو تُل، فرموس، "ون کوٚت چھُے گژھُن؟ پک جوانو، یپٲرۍ چھُم گژھُن۔" "موجی، کوٚت گژھکھ؟" دوٚپنس، "گژھٕ ہا نہٕ کُن، مگر دپان چھس جنگلن منٛز بس۔" کیٛازِ؟ دپان مکچن وادین منٛز چھُ درٛامُت محمد ابن عبداللہ۔ یُسُے تٔمِس وُچھان چھُ، سُہ چھُ گژھان تٔمۍ سُنٛد دیوان۔ سُہ چھُ تٔمۍ سُنٛدُے بنان۔ "موجی، یہِ کٔمۍ ووٚنُے؟" دوٚپنس، "یہِ بوٗزُم مکچن وادین منٛز۔" تۄہہِ چھا سمجھ یِوان؟ اس لیے گژھِ نہٕ دیٖن ڈِپینڈیبل بناوُن بوزنس تام۔ دیٖن گژھِ پرنٕچ کوٗشِش کرٕنۍ۔ اسہِ تہِ تھوو یاد، سوشل میڈیاہس پٮ۪ٹھ ووٚن مولوی صٲبن، سوشل میڈیاہس پٮ۪ٹھ ووٚن مفتی صٲبن، اوٚتام مہ تھٲیِو محدوٗد دیٖن۔ دیٖن کٔرِو پرنٕچ کوٗشِش، اصل مصادرن تام وٲتِو۔ یِتھ نہٕ تعارُف غلط آسِوٕ پیش کرنہٕ یِوان، تۄہہِ آسِوٕ نہٕ خبرٕے۔ تۄہہِ چھا سمجھ یِوان؟ تاجدارن دوٚپُن، "موجی، کوٚت گژھکھ؟ ہتہٕ حض، کوٚت گژھ؟" دپان، "اتہِ چھُ درٛامُت محمد ابن عبداللہ۔ بوٗزُم، یُسُے وُچھان چھُس، سُے چھُس گژھان دیوان۔ تٔمِس چھُ پننٮ۪ن اجدادن ہُنٛد دیٖن راوان۔ بہٕ چھَس نہٕ یژھان پننٮ۪ن اجدادن ہُنٛد دیٖن راوُن۔ بہٕ بیٚہمہٕ جنگلس منٛز، مگر مےٚ گژھِ نہٕ بُتھِ پیوٚن محمد ابن عبداللہ۔" تۄہہِ چھا فِکرِ تران؟ تاجدارو فرمووُس نہٕ، "موجی، یہِ کٔمۍ ترٛووُے غلط شوش؟" تاجدارو فرمووُس، "ون موجی، کوٚت گژھکھ؟" دوٚپنس، "یپٲرۍ پکھ۔" اما تاجدار چھُ برونٛٹھ برونٛٹھ پکناوان أمۍ سُنٛد سامان۔ ییٚلہِ جایہِ مقامس پٮ۪ٹھ وٲتۍ، منزلس پٮ۪ٹھ وٲتۍ، تاجدارن فرمونس، "موجی، وٲژکھا؟" اہن جوانو، وٲژٕسے۔ دوٚپنس، "موجی، سامان تراوا پتھرانہٕ تراو۔" تاجدارن تروو سامان۔ میٲنۍ تہٕ تُہنٛدۍ غمخارن ہیوٚت نیرُن، مگر موج چھنہٕ زانان۔ یِہوٚے چھُ شانہٕ بوٚڑ نبی جناب محمد رسول۔ أمِس چھُنہ تعارُف غلط آمُت کرناونہٕ۔ ییٚلہِ تہِ کانٛہہ اصل اتھارٹی آسہِ دیٖنس منٛز، تیٚلہِ چھِ مذموم کوٗشِش کرنہٕ یِوان، أمِس متعلق چھِ شوش پھیلاونہٕ یِوان۔ یہِ عٲلِم ما پٔرِہُن، یہِ عٲلِم ما بوٗزِہُن، ییٚمۍ سُنٛد ما پٔرِو، ییٚمۍ سُنٛد ما بوٗزِو۔ اسلامس منٛز چھنہٕ کٕہٕنۍ بندش، جس کی آپ کو مرضی ہو آپ پڑھو، سنو اور پڑھنے کی کوشش کرو، اصل مصادر تک پہنچنے کی کوشش کرو۔ تۄہہِ چھا سمجھ یِوان؟ اوے چھُس بہٕ تۄہہِ ونان، پننہِ طرفہٕ زندگی منٛز کٔرِو کوٗشش وقتُک مجدد، قائد انقلاب شیخ الاسلام ڈاکٹر محمد طاہر القادری صٲب پرنٕچ، ییٚمِس قٲیدٕ سٕنٛز أسۍ خدمت یتھ کٔشیٖرِ منٛز چھِ کران، ایز چیف کوآرڈینیٹر منہاج القرآن کشمیر۔ اوے چھُس بہٕ تۄہہِ دپان، پننہِ طرفہٕ یِہنٛزٕ 1000 کِتابہٕ پٔرِو، تۄہہِ یی أچھن گاش، اصل مصادرن تام وٲتِو۔ فکرِ ترِوٕ کیٛاہ چھُ اصل تعارف، اصل امیج اسلامٕچ، اصل امیج مسلمان سٕنٛز، اصل امیج سۄ یۄس پیش کٔر جناب محمد رسول اللہ۔ میٲنۍ تاجدارن فرمووُن، موجی مےٚ دِ اجازت۔ سامان ترٛووُن پتھر، حضور ووٚتھ نیرُن۔ ماجہِ دوٚپُس، جوانو، مٔزوٗرۍ نِکھ نا؟ نہ حض، مےٚ چھَنہٕ مٔزوٗرۍ ضروٗرت۔ اُجرت خٲطرٕ چھُسے نہٕ بہٕ کران۔ مےٚ چھُنہٕ برداش میانہِ سوسایٹی منٛز آسہِ بُزرگ ماجہِ کلس پٮ۪ٹھ بور۔ از چھُنہٕ بُزرگس سلام کرن وول کانٛہہ۔ از چھُنہٕ بُزرگس احترام کرن وول کانٛہہ۔ حیا تہٕ شرم گوٚو ختم۔ شرم و حیا روو کٔشیٖرِ۔ از چھُنہٕ لۄکٹِس شفقت کرن وول کانٛہہ۔ اصل اسلام روو، اصل اسلامٕچ پہچان رٲو۔ اسہِ سمجھ جُبن منٛز، دستارن منٛز تہٕ مسجدن ٹاٹھ ژٹنس منٛز چھُ پرہیپس دیٖن۔ اتھ دوٚپ علامہ اقبالن، دوٚپُن، رہ گئی رسمِ اذاں روحِ بلالی نہ رہی، فلسفہ رہ گیا تلقینِ غزالی نہ رہی۔ تۄہہِ چھا سمجھ یِوان؟ توجہ تھٲیزیو مےٚ کُن۔ فرماوان تاجدارن ہیوٚت نیرُن، ماجہِ دوٚپُس، گوٚبرا، ییٚلہِ نہٕ وۄنۍ رٹکھ مٔزوٗرۍ تہِ کِہیٖنۍ، توتہِ پھیر پتھ۔ مٔزوٗرِ منٛز، اُجرتس منٛز ونے کتھا۔ دوٚپنس کیٛاہ؟ دوٚپنس، ژےٚ ہیوٗ کریکٹر راے، چون ہیوٗ مارل بِہیویئر راے سٲنِس مکس۔ اگر ژےٚ وُچھُتھ چشمو زانٛہہ محمد ابن عبداللہ۔ یہِ کٔمِس چھِ ونان؟ جناب رسول کریم صلی اللہ علیہ وسلم۔ دوٚپنس، موجہِ، چون صلاح کیٛاہ چھُ؟ دوٚپنس، میون صلاح چھُے، اُجرت روٚٹُتھ نہٕ کِہیٖنۍ، یُتھ نہٕ زانٛہہ بدس دِکھ پان جناب رسول کریمس۔ دپان تاجدار پھیوٗر واپس، دوٚپنس، موجہِ، وۄنۍ تہِ گٔے حد قٲیِم، بہٕ ونہٕ ہاے کتھا، بوزکھا؟ دوٚپنس، بوزناو۔ دوٚپنس، اگر بہٕ ونے بٕے چھُس محمد ابن عبداللہ، دوٚپنس، تیٚلہِ کیٛاہ موج؟ یِژھ ماجہِ ساس چٲنِس کردارس پٮ۪ٹھ قربان۔ دوٚپنس، مےٚ وَن کلمہٕ لا الہ محمد رسول اللہ۔ ہو، لوڈیو سۭتۍ، دباوو سۭتۍ، کرٛیش کرنہٕ سۭتۍ، چوبو سۭتۍ نہ چھُ اسلام آمُت۔ تواریخ تُلِو اتھس کٮ۪تھ۔ بڑٮ۪ن مُلکن منٛز چھُ دیٖن ووتمُت تجارتٕکۍ کردار سۭتۍ۔ تجارتٕکۍ۔ ییٚلہِ تاجرن تجارت کٔر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ فرموو جناب محمد رسول اللہ۔ حٲران گوٚو چائنا، تواریخ تُلِو، حٲران گوٚو چائنا۔ دوٚپُکھ، یہ کون لوگ ہے جو یہاں آئے ہیں؟ ان کا دین کیا ہے؟ ان کا مذہب کیا ہے؟ پرنہٕ خٲطرٕ گٔے مجبوٗر۔ سون کردار وٕچھِتھ پریا کانٛہہ اسلام؟ ہے، کٔشیٖرِ ہٕنٛدِس مُسلمان سُنٛد کردار وٕچھِتھ کھولیا کانٛہہ قرآن؟ مولوی صٲبُن کردار وٕچھِتھ ترٛایا کانٛہہ مسجد دروازٕ؟ سوٗنٛچِو، أسۍ چھِ دپان مُسلمان کیٛازِ چھُنہٕ مسجد اژان؟ اما سانٮ۪ن مسجدن منٛز کیٛازِ چھَنہٕ بھیٖڑ؟ فجر نمازِ کیٛازِ چھِنہٕ لُکھ یِوان؟ پننِس پانس ہیٚیِو سام، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو میرا نہ بن سکا نہ بن اپنا تو بن۔ تُہۍ چھا سمجھ یِوان؟ بہٕ اوسُس عرض کران، ٲخری کلام کرٕ بہٕ تۄہہِ سۭتۍ یہِ۔ ٹایم مۄکلیو، ٹایم مۄکلیو۔ اگر تُہۍ اجازت دِیِو۔ اچھا، ٲخری کلام بوٗزِو۔ اتھنٹک حدیث، تمام کتابن ہٕنٛز کم و بیش ساسن کتابن ہٕنٛز زینت بنیومُت یہِ حدیث مبارک۔ حضور نبی کریم صلی اللہ علیہ وسلم ییٚلہِ اعلان کرنو، لُکھ گٔے صُبحن حج بیت اللہ خٲطرٕ۔ راوی چھُ ونان، کم تعداد چھُ لُکن ہُنٛد 90,000۔ کۭتیاہ؟ کم تعداد گوٚو صُبحن مدینس منٛز جمع لُکن ہُنٛد حج بیت اللہ گژھنہٕ خٲطرٕ 90,000۔ میکزِمم راویو چھُ ووٚنمُت 1 لچھ کھۄتہٕ زیادٕ لُکھ گٔے جمع ییٚلہِ حجۃ الوداعس پٮ۪ٹھ درٛاے جناب رسول کریم صلی اللہ علیہ۔ میانیو بزرگو، 90,000، کم و بیش لچھ، کینٛژھو چھُ لچھ علاوٕ دوٚپمُت، أسۍ تھاوو وۄنۍ درمیٲنی تعداد 1 لچھ۔ کوٗتاہ؟ لچھ صحابی چھِ جناب رسول کریمن سۭتۍ۔ یِم کوٚت چھِ درٛامٕتۍ؟ حجس۔ یِم وٲتۍ حجس۔ منہٕکِس مٲدانس منٛز چھُ قربٲنی ہٕنٛدۍ دۄہ۔ کمہِ دۄہ؟ قربٲنی ہُنٛد دۄہ کُس چھُ آسان؟ دٔپِو بٔڑ عیٖد، 10مہِ ذی الحج۔ کٔژمہِ؟ 10مہِ ذی الحج چھِ کتھ منٛز؟ منہٕکِس مٲدانس منٛز۔ تاجدارو فرمو، کٔرِو کھا یِم لچھ وٲے جمع، لچھ گٔے جمع۔ وۄنۍ آسہِ ہن مکٕکۍ تہِ کینٛژھا، آسہِ ہن نا؟ اورٕکۍ یورٕکۍ تہِ آسہِ ہن، لُکھ گٔے جمع، کم و بیش چھُ لچھن لُکن ہُنٛد سمندر۔ دپان اتھ خطابس منٛز چھُ راوی ونان، اتہِ حض آو سوزنہٕ نفر، لُکھ آیہِ خاموشی کرناونہٕ۔ اہن حض، لچھن لُکن منٛز آسہِ ہا نہٕ شور۔ أسۍ چھِ ییٚتھس، أسۍ چھِ مسجد منٛز آسان 1000 نفر، ساسن منٛز چھُنہٕ حض گژھان شور؟ لچھن منٛز کوٗتاہ گژھِ؟ دپان لُکھ آیہِ ژھۄپہٕ کرناونہٕ۔ دپان یِمن لچھن ٲسۍ 1000 نفر یِم تکبیٖر ٲسۍ دِوان۔ یہِ حضوٗر ٲسۍ فرماوان، تہِ ٲسۍ ہُمن لچھن تام۔ یِتھ پٲٹھۍ کُنہِ ساتہٕ جنازٕ چھُ بوٚڑ گژھان، مایِک چھنہٕ آسان ایویلیبل۔ پتہٕ چھنہٕ مایِک ایویلیبل آسنہٕ موٗجوٗب چھِ پتہٕ دپان دِیِو تکبیٖر۔ یِتھے پٲٹھۍ ٲسۍ لچھن لُکن بوزناون وٲلۍ ساس۔ کۭتیاہ؟ حضوٗر چھُ کیٛاہ تام فرماوُن، خاموشی گٔے، تاجدارو فرموو۔ گۄڈٕنیتھ سوالیہ نشان۔ کیٛاہ فرمٲے؟ سوالیہ نشان خطابس منٛز۔ گۄڈے سوال۔ ترٛےٚ سوال کٔرۍ میٲنۍ تاجدارن حجۃ الوداعس پٮ۪ٹھ۔ فرمووُن گۄڈٕنیُک سوال، أي يوم هذا؟ ؤنِو میانیو صحابو، یہِ کُس دۄہ چھُ؟ یہِ کُس دۄہ؟ توجہ چھُو مےٚ کُن، ہیو شہرٕ کیو۔ یہِ ہاو چھُ 10 ذی الحج بٔڑ عیٖد۔ یہِ آسہِ اَسہِ شُرِس تہِ پتہ آز کیٛاہ چھُ۔ آسہِ نا؟ بچس آسہِ پتہ آز چھُ بٔڑ عیٖد، آز چھُ ژٔنٛدٕروار۔ تِکیٛازِ اتھ عیٖد چھِ آسان سٲری بڑٕ لولہٕ سان پیاران۔ کارٕبٲرۍ تہِ، جوان تہِ، بُزرگ تہِ، موج تہِ، ڈُوَن پشا باقٕے تہِ۔ یہِ چھِ سارنٕے آسان پتہ آز کۄس وار، آز کیٛاہ کٲم چھِ، آز کُس دۄہ چھُ، آز کُس بوٚڑ دۄہ چھُ۔ تاجدارو فرموو، أي يوم هذا؟ ؤنِو میانیو صحابو۔ کۭتیاہ صحابی چھِ؟ لچھ۔ ؤنِو میانیو صحابو، آز کُس دۄہ چھُ؟ یِم دپان، لا علم لنا، الله ورسوله أعلم۔ دپان تاجدارو، اسہِ نہ حض چھے نہٕ پتہ آز کُس دۄہ چھُ، خدا تہٕ رسوٗلِ خدا چھُ بہتر زانان۔ یِم چھِنہٕ وننٕے آز چھُ یوم النحر، قربٲنی ہُنٛد دۄہ، یِم چھِنہٕ وننٕے۔ یِم دپان خدا تہٕ رسوٗلِ خدا چھُ بہتر زانان۔ حضوٗرو فرموو دوٚیِم سوال، میانیو صحابو، أي بلد هذا؟ ؤنِو یہِ کُس شہر؟ یہِ کُس شہر؟ ہے، تۄہہِ زن دپہو یہِ کُس شہر چھُ، تُہۍ کیٛاہ ؤنِو؟ سرینگر دٔپِو نا حض؟ اہن حض میانیو بزرگو، تُہۍ ییٚتہِ چھِو بوزان، میانیو جوانو، تُہۍ ییٚتہِ چھِو روزان، تۄہہِ زندگی چھو گُزٲرمٕژ۔ مگر اکھ لچھ صحابہ چھُ روبرو، تاجدار چھُ دوٚیِم سوال پرژھان، أي بلد هذا؟ ؤنِو یہِ کُس شہر چھُ؟ دپان یِم چھِ ونان، لا علم لنا، اسہِ نہ حض چھے نہٕ خبر، خدا تہٕ رسوٗلِ خدا چھُ بہتر زانان۔ تاجدارو کوٚر بیٚیہِ تہِ ترٛیٚیِم سوال۔ فرمووُکھ، أي شهر هذا؟ ؤنِو میانیو صحابو، یہِ کُس رٮ۪تھ؟ رٮ۪تھ چھُنہ ذی الحج چلان، یِم چھِنہ حجس آمٕتۍ۔ اہن حض، لچھ صحابی چھِ آمٕتۍ حجس۔ یِمن لچھوٲنی چھُنہ پتہ حج چھُ گژھان ذی الحجس اندر۔ یِم گٔژھۍ ونٕنۍ آز چھُ ذی الحج، مگر خاموشی گٔے۔ یِمو منٛز چھُنہٕ کٕہٕنۍ دِوان جواب۔ یِم چھِ دپان خٲلی لا علم لنا، اسہِ چھنہٕ پَیی۔ الله ورسوله أعلم، خداے تہٕ رسوٗلِ خداے چھُ زانان۔ صحابو، تاجدارو فرموو، أکِس صحابی چھُ بیٚیِس پرژھان، ہو میانہِ یارو، أسۍ ہے دۄنوٕنی سوالن ہٕنٛدۍ جواب چھِ زانان۔ اہن، مےٚ یہِ تہِ چھُ پتہ آز چھِ بٔڑ عیٖد، مےٚ یہِ تہِ چھُ پتہ یہِ چھُ مکہ معظمہ، مےٚ یہِ تہِ چھُ پتہ آز چھُ ذی الحج، أسۍ کیازِ چھِنہٕ جواب دِوان؟ دوٚپنس، بوزُن نادانو، ژےٚ چھے نا خبر، ژےٚ چھے نا پتہ، اگر زبانہِ دُرفشانہِ محمد رسول اللہ نیرِ، یہِ نا گٔے نہٕ ژٔنٛدٕروار، أزکی پٮ۪ٹھ گٔے جمعہ تہٕ یہِ بنیو۔ یِم چھِ پرٛاران أتھۍ، خبر تاجدار ما فرمائے، آج کے بعد یہ پیر نہیں، جمعۃ المبارک ہے، تو جمعہ بن گیا۔ یہِ بنیو۔ تُہۍ وٕچھِو عقیدت کِژھ چھِ صحابن در خدمت رسول کریم۔ ہیو، تُہۍ کیازِ چھِو نہٕ ونان یہِ چھُ مکہ؟ دپان تاجدارن زن فرموو زبٲنہِ مبارکہٕ سۭتۍ، أزکی پٮ۪ٹھ گوٚو یہِ مدینہ، یہِ بنیو۔ یہِ چھُ سٲنِس تاجدارن ہٕنٛدِس زبٲنہِ مبارکس تام۔ تِکیازِ اتہِ چھُنہٕ نیران پنُن کِہیٖنۍ، اتہِ چھُ سورُے نیران وحی یوحیٰ۔ اتہِ چھُ سورُے ہیٚرمہِ یِوان۔ اتہِ یہِ نیرِ تہِ بنہِ سانہِ خٲطرٕ حجت۔ اس لیے بوٗزِو، امہِ موٗجوٗب نہ چھِنہٕ أسۍ دپان آز چھُ ذی الحج چلان۔ اگر تاجدارن فرموو یہِ گوٚو ماہِ رمضان، یہِ بنیو۔ مگر مےٚ چھُ سرینگر کٮ۪ن باشعوٗر مُسلمانن یُتُے ونُن، تاجدار چھُ ترٛیٚیہِ لٹہِ کران سٹرس أکسٕے چیٖزس پٮ۪ٹھ۔ وٕچھِو کتھ پٮ۪ٹھ۔ تاجدار چھُ فرماوان، وۄنۍ وۄنۍ یہِ چھُنا مکہ معظمہ؟ اہن حض چھُے۔ وۄنۍ چھُ دپان یورے تاجدار، ہتو تُہۍ کیازِ خاموش؟ یہِ چھُنو مکہ معظمہ؟ اہن حض چھُے تاجدارا، چھُے ییٚلہِ تُہۍ فرماوان چھِو۔ میانیو صحابو، یہِ چھُنو ذی الحج چلان؟ اہن حض تاجدارو، ذی الحجی چھُ چلان۔ وۄنۍ وۄنۍ یہِ چھُنا یوم النحر؟ اہن حض یوم النحرٕے چھُ چلان۔ دوٚپُن، بوٗزِو تیٚلہِ میانیو صحابو ٲخری پیغام۔ حجۃ الوداعس پٮ۪ٹھ بوٗزِو پیغام۔ اہن حض، کیٛاہ پیغام؟ دوٚپنَم، بوٗزِو، یتھ دۄہس پٮ۪ٹھ، یتھ رٮ۪تس منٛز تہٕ یتھ جایہِ، یِتھ پٲٹھۍ حرمت چھِ گاسہٕ کرٛٔٹ ژٹنس، گاسہٕ کرٛٔٹ ژٹنس تہِ چھُنہٕ اجازت یتھ جایہِ، یتھ دۄہس پٮ۪ٹھ تہٕ یتھ رٮ۪تس منٛز۔ یِتھے پٲٹھۍ چھُ وۄنۍ تُہنٛدِ خٲطرٕ قیامت کِس صُبحس تام مُسلمان سُنٛد خوٗن تُہنٛدِ خٲطرٕ حرام، حرام، حرام۔ اور مال جان کی حفاظت آپ کے لیے حجت بن رہی ہے۔ اس لیے چھُ تُہنٛدِ خٲطرٕ حجت، تُہۍ کٔرِو مُسلمان سٕنٛدِس مالس تہٕ جانس حفاظت۔ یہِ تاجدار آو پرٛٮ۪تھ سٹیجس، پرٛٮ۪تھ مقامس، پرٛٮ۪تھ عالمس، پرٛٮ۪تھ چیٖزس اندر سراپا رحمت بٔنِتھ۔ وما ارسلناک الا عالمین ورحمتی وسعت کل شیء۔ پرٛٮ۪تھ چیٖزس چھِ خۄداے سٕنٛز رحمت وسعت۔ أسۍ چھِ ڈِپینڈیبل خۄداے سٕنٛدِس۔ بہٕ چھُس چیٖز، بہٕ چھُس خۄداے سٕنٛدِس رحمتس ڈِپینڈیبل۔ چھا بنان نبی چھُیی نہٕ تہٕ بہٕ چھُس؟ نعوذ باللہ من غضب اللہ۔ اوے چھِ حیٲتی میٲنِس تاجدار سٕنٛز۔ تُہۍ چھا سمجھ یِوان؟ أسۍ چھِ ڈِپینڈیبل کتھ؟ تاجدارن ہٕنٛزِ حیٲتی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسہِ چھِ علماء کرام، بزرگ علماء کرام، قبلہ نقیب صٲب۔